السلام علیکم ورحمۃ اللہ وبرکاتہ۔ انجینئر رشید صٲبا، کتھ بوز، ڈرامہ وامہ کر بند۔ فاطمہ صغریٰ برکتی سرجان چھےٚ سٲنۍ کوٗر۔ أمِس سۭتۍ کر اتحاد۔ یُس چٲنۍ بٲے کِنہٕ کٔمۍ چھُ تتہِ ووٚنمُت، تٔمِس سۭتۍ چھےٚ پٔہرۍ کوٗر۔ اور ژٕ منٛگ معٲفی۔ ژٕ مہٕ کر یہِ ڈرامہ زیادٕ کینٛہہ۔ اسہِ چھُ احساس ژٕ اوسُکھ جیل، ژےٚ دِژٕتھ قۄربٲنی، اتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ ژےٚ لوٗکھ ایجنٹ وننے کیٛاہ وننے، بہٕ مانہٕ نہٕ یہِ کینٛہہ۔ کیٛازِ ییٚلہِ سرکٲرۍ ایجنٹ کانٛہہ آسہِ، تٔمِس چھِنہٕ جیل بران کینٛہہ۔ سرکٲرۍ ایجنٹ اوس فاروق عبداللہ، عمر عبداللہ تہٕ بیٚیہِ ٲس محبوبہ مفتی۔ سۄ ترٲوٕکھ 15 دۄہہِ پتہٕ جیل منٛز بیٚیہِ یَلہٕ۔ تِم چھِ وُنہِ تہِ ونان، "أسۍ بٔرِو جیل مودیَن، أسۍ بٔرۍ جیل مودیَن۔" ژٕ تہٕ سرجان برکتی تہٕ تٔمۍ سٕنٛز خاندارِنۍ، ژٕ زانکھ جیلٕچ قدر، تِم زانن چٲنۍ قدر۔ ژٕ منٛگ فاطمہ صغریٰ سرجانس معٲفی آز شام تام۔ تُہۍ کٔرِو اتحاد۔ اسہِ چھُ ییٚتہِ شیخ عبدالہُن خاندانہٕ سیٲسی طور نیست نابود کرُن۔ یِمو ییٚتہِ ماحولیات سانٮ۪ن کورٮ۪ن ہُنٛد تہِ ختم کوٚر، رشتہٕ کوٚرُکھ تتھ تِمن قومن سۭتۍ، یِمن سۭتۍ نہٕ اسہِ رسول نازنین چھُ ونان صلی اللہ علیہ وسلم۔ یہِ چھے سرجان برکتی کوٗر کٲشِر، یہِ چھے حفظ کلام اللہ، یہِ چھے مومن، پانٛژھ وقت نمٲز، باپردٕ ایران صغیرس منٛز روزان۔ نتہٕ ژھٕنَے بہٕ، اگر نہٕ ژٕ معٲفی منٛگکھ، ییٚمہِ مُشہِ سۭتۍ چھِ کھٔر ؤر ژھٕنَے بہٕ ژےٚ وٲلِتھ۔ یاد تھاو، آز شام تام منٛگ أمِس معٲفی، أمِس کورِ، تہٕ گوٚو جان۔ منٛگکھ نہٕ، تیٚلہِ تھٲیزِ یاد کہِ چون سیٲسی کیریئر تہِ گژھِ نیست نابود۔ والسلام۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، یہ ویڈیو ہر ایک تک ضرور جانا چاہیے تاکہ سبھی لوگ اس خبر سے باخبر ہو۔ چلیں ناظرین، میرا یہ آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے مجھے دیجیے اجازت، اللہ حافظ۔